بونہِ شہجار چھُ ناو۔ مالہِ گرے بونہِ شہجار چھُ ناو۔ ماشاء اللہ، مکان چھُ پوٗرٕ سجرٲیِتھ۔ آز چھِ مٲنٛزِ راتھ، تو پگاہ چھُ خانٛدر۔ خانٛدرٕچ تیٲری چھِ فِٹ آیَس منٛز چلان۔ بیٚیہِ چھِ ژےٚ مُبارک، بیٚنہِ چھی خانٛدر۔ تو ابہٕ آو وٕنکیٚنَس۔ ابا، بہٕ نیرا؟ نیر، نیر، خۄدایَس حوالہٕ۔ راتَس بیٚہما بہٕ کِنہٕ دۄن دۄہَن؟ راتسٕے آسہٕ بس، یہِ زِ سُلی پہن۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسَن سٲلِم ٹھیٖک۔ آزُک وِلاگ کوٚر مےٚ تھوڑا لیٹ سٹارٹ۔ وٕنکیٚنَس آو ٹایم 5:30۔ لیٹ کوٚر مےٚ آز وِلاگ اَوَے سٹارٹ، کیٛازِکہِ آز چھُ مےٚ گژھُن خانٛدرَس منٛز۔ مےٚ چھُ فرٛٮ۪نٛڈ اَکھ، تٔمۍ چھُ کینٛہہ ٹایم برٛونٛہہ کوٚرمُت اِنوایِٹ، یعنی تٔمِس چھِ بیٚنہِ آز خانٛدر۔ بہٕ اوسُس آز واریاہ آوُر، مےٚ سوٗنٛچ مگر بیٚنہِ ہِنٛدِس خانٛدرَس منٛز گژھو۔ آز چھِ تِمَن مہندی رات، کٲشِر پٲٹھۍ چھِ وَنان مٲنٛزِ راتھ، پَگاہ چھِ تِمَن خانٛدر۔ تو جی، آج کا ولاگ سٹارٹ کرنے سے پہلے آپ لوگوں سے یہی گزارش ہے، اگر تُہۍ آزُک ولاگ میٲنِس فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو نا وٕچھان، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرائب، تاکہِ تُہۍ روٗزِو میٲنۍ سوشل میڈیا فیملی سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ مےٚ چھُ گژھُن یَتھ سکوٗٹی پٮ۪ٹھ۔ یہِ چھٔج مےٚ وٕنکیٚنَسٕے، یہِ ٲس تھوڑا لِتھوَن آمٕژ، گٔڑٕر ٲسٕس کھٔژمٕژ، تو یہِ چھٔج مےٚ وٕنکیٚنَسٕے۔ یور مےٚ خانٛدرَس منٛز چھُ گژھُن، تَتھ ایریاہَس چھِ وَنان ہندوارہ زَشَلڈارا۔ سانہِ پٮ۪ٹھ چھِ تقریٖباً 30 کِلوٗمیٖٹر دوٗر۔ مےٚ گوٚو وٕنکیٚنَس تھوڑا لیٹ، بہٕ آسہٕ ہا وٕنہِ درٛامُت، لیکِن گَرِ اوس نہٕ کٕہٕنۍ۔ تو ابہٕ آو وٕنکیٚنَس۔ ابا، بہٕ نیرا؟ نیر، نیر، خۄدایَس حوالہٕ۔ راتَس بیٚہما بہٕ کِنہٕ دۄن دۄہَن؟ راتسٕے آسہٕ بس، یہِ زِ سُلی پہن۔ سُلی چھا یُن؟ آ، صُبحَس یہِ۔ کیٛازِکہِ تھوڑا چھِ گَرِ کٲم۔ بہٕ گوٚوُس ریڈی، بیگ تہِ لگوو مےٚ۔ آز لگوو مےٚ فٔسٹ ٹایم سپیکٕس۔ عٲنَکھ ہا عٲنَکھ یار، کٲشِر پٲٹھۍ چھِ وَنان عٲنَکھ۔ بہٕ چھُسا باسان دَبنٛگ؟ کومٮ۪نٛٹ سیکشَنَس منٛز ؤنۍزیو ضروٗر۔ تو نیرو۔ سلمان علی آغا پیوٚو اَنُن، یِتھ روزِ حالات۔ مےٚ سوٗنٛچ گۄڈٕنٮ۪تھ ترٛاوو سکوٗٹی تیٖل، کیٛازِکہِ ہندوارہ گژھِ واتٕنۍ، چھُنہٕ حظ؟ اِنشاءاللہ۔ وٕنکیٚنَس چھُس بہٕ پکان ہندوارہ کُن، ییٚتہِ پٮ۪ٹھ لگن مےٚ تقریٖباً ہندوارہ تام 25 مِنٹ۔ یپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ لوکیشن کیٛاہ چھِ، یَتھ چھِ أنٛدۍ پٔکۍ یپٲرۍ جنگل۔ تو فاینٔلی ووتُس بہٕ یور۔ بوے آو مےٚ بٕتھِ۔ السلام علیکم۔ وعلیکم السلام۔ بیٚیہِ چھُو عادل بھائی ٹھیٖک؟ اَصٕل پٲٹھۍ چھُکھا؟ صحت چھا ٹھیٖک؟ بس ٹھیٖک، ژٕ چھُکھا بیٚیہِ ٹھیٖک؟ آ، ٹھیٖک حظ۔ کیُتھ روٗد سفر یوٚتام؟ سفر حظ روٗز فِٹ۔ ییٚتہِ پٮ۪ٹھ أکہِ وٲتۍ أسۍ تہِ۔ بیٚیہِ چھِ ژےٚ مُبارک، بیٚنہِ چھی خانٛدر۔ آ، الحمدللہ۔ ساروی برونٛٹھ چھِ ژےٚ مُبارک، ہاں؟ بیٚنہِ چھِ نَکھٕ والٕنۍ۔ سُنت یار، یہِ چھُ واریاہ اَصٕل چیٖز۔ اَتھ بارَس منٛز چھِ واریاہ حدیٖث تہِ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یُس اَکھ کوٗر، ییٚمۍ سُنٛد نِکاح مطلب اَصٕل پٲٹھۍ گژھِ، مطلب سُہ مول یُس اَکھ کوٗر والہِ اَصٕل پٲٹھۍ نَکھٕ، سُہ چھُ آسان جنتَس منٛز مےٚ سۭتۍ یِتھ کٔنۍ، یِتھ کٔنۍ یِم اوٗنٛجہِ زٕ چھِ۔ نیروا أسۍ تُہُنٛد کُن؟ آ، وۄنۍ۔ ییٚتہِ پٮ۪ٹھ کوٗتاہ ٹایم لَگہِ اَسہِ تُہُنٛد تام؟ بس أسۍ وٲتۍ۔ اچھا۔ آلموسٹ وٲتۍ۔ خانٛدرٕچ تیٲری چھِ چلان، ہا؟ پیٖکَس پٮ۪ٹھ، آ، پیٖکَس۔ آز چھِ مٲنٛزِ راتھ۔ آز چھِ مٲنٛزِ۔ مہندی رات۔ صحیح۔ کل شادی ہے۔ اوکے۔ چلو بھائی۔ خانٛدرٕچ تیٲری چھِ فِٹ آیَس منٛز چلان۔ تُہۍ ہیٚکِو وٕچھِتھ۔ ییٚتٮ۪تھ چھِ کینٛہہ بٲے میچ وٕچھان، آز چھِ اِنڈیا پاکِستان میچ۔ میٛٲنۍ ویٖڈیو چھا وٕچھان جِگر؟ اَہَن حظ، آ۔ سپورٹ کَتھ چھُو کَران، کَتھ ٹیٖمہِ چھُو وٕنکیٚنَس سپورٹ کَران؟ وٕنکیٚنَس حظ چھِ پاکِستانَس، اِنڈیاہَس۔ اِنڈیا۔ ژٕ کَتھ چھُکھ کَران جِگر سپورٹ؟ اِنڈیا۔ اِنڈیا۔ ژٕ کَتھ چھُکھ جِگر سپورٹ کَران؟ اِنڈیا۔ اِنڈیا۔ پاکِستان۔ پاکِستان۔ تۄہہِ کیٛاہ چھُو باسان، کُس ٹیٖم زینہِ؟ یِم چھِ وَنان اِنڈیا زینہِ، بہٕ چھُس وَنان پاکِستان زینہِ۔ اچھا، ژٕ چھُکھ وَنان پاکِستان گژھِ زینُن، نا؟ آ۔ آز چھِ میچ چلان، تو یِم چھِ أڑۍ کَران پاکِستانَس سپورٹ، أڑۍ کَران اِنڈیا سپورٹ۔ نمکیٖن چاے أنِکھ، یَتھ زَن کٲشِر پٲٹھۍ چھِ وَنان نُن چاے۔ ییٚتہِ چھِ اَسہِ سۭتۍ بیٛاکھ اَکھ بوے۔ جِگر، ژےٚ کیٛاہ چھُے ناو؟ راشِد۔ راشِد بھائی۔ یہِ گوٚو عادل بھائی۔ عادل بھائی، ییٚتہِ جُڑے مےٚ سۭتۍ بیٚیہِ کینٛہہ بٲے۔ جِگر، ژےٚ کیٛاہ چھُے ناو؟ ارسلان احمد۔ ژےٚ کیٛاہ چھُے جِگر ناو؟ عادل۔ وسیٖم بھائی چھُے ژےٚ ناو۔ اچھا، عادل بھائی، ژٕ وَن نِمانٛد۔ سر۔ یہِ وَن ژٕ مےٚ، وۄنۍ کر چھِ اَسہِ چٲنۍ خوشخبری بوزٕنۍ؟ ہاں بھائی، نِکاح چھُ کَرُن یار، سُنت چھُنہ کَرُن؟ سُنت، سُنت۔ وۄنۍ کر چھِ چٲنۍ خوشخبری بوزٕنۍ؟ شاید یہِ چھُنہٕ ژےٚ یاد کینٛہہ، یُس اَسہِ پٔتِم وِلاگ بَنایے یَکجا، تَتھ منٛز اوس اَسہِ ووٚنمُت کہِ ژےٚ تہِ مےٚ چھُ یَکجا کَرُن۔ یَکجا کَرو أسۍ خانٛدر۔ بہٕ چھُس وٕنہِ لۄکُٹ۔ آ، بہٕ تہِ چھُس وٕنہِ لۄکُٹ، بہٕ چھُس وٕنہِ۔ ہُرۍ چھُ زبردست اِنسان۔ زبردست، آ۔ ژےٚ چھُیا کران من، ژٕ کران ڈانس؟ نہ، نہ، یہِ نہ۔ ژٕ کَرکھا ڈانس؟ ژٕ کَرکھا ڈانس؟ تیٚلہِ کھالو زَنٮ۪ن منٛز، ہیٚرِ کَرَکھ ڈانس۔ تیٚلہِ دِمو ژےٚ چانس اکھ۔ أمِس دِمو چانس اکھ۔ اگر ژٕ پَنُن ٹیلنٹ ہاوکھ نا، ژٕ ہیٚکھ برونٛہہ تہِ وٲتِتھ۔ وٕنکیٚنَس چھِ پوٗرٕ کشمیٖر وٕچھان۔ آ۔ کٲنٛسہِ زَن آسہِ چون ڈانس پسنٛد، ہیٚکہِ ٲسِتھ ییٚتہِ۔ ژےٚ دِنَے FIR اگر ژےٚ ڈانس کوٚرُتھ۔ 2 سال لَگہِ سیوٚد FIR۔ وٕنکیٚنَس چھِ زَنہِ بَتہٕ کھٮ۪وان سایبانَس اَندَر۔ بۄچھِ لٔج زبردست۔ یہِ وَن ژٕ مےٚ جِگر، اَسہِ دِنا بَتہٕ کِنہٕ نہ؟ اَہَن سا، اَسہِ حظ دِن بَتہٕ، تیٲری چھِ چَلان۔ ژےٚ کیٛاہ چھُے ناو؟ مومِن۔ سُہ چھُکھ مگر خۄشوُن۔ سچ میں یار، ژٕ چھُکھ خۄشوُن۔ کیٛاہ چھُے ژےٚ ناو؟ مومِن نصیٖر۔ ییٚتی چھُکھا روزان؟ اَہَن سا۔ اچھا، مومِن، پَران چھُکھا؟ اَہَن سا۔ وٕنکیٚنَس بجے رٲژ 1۔ زَنہِ چھِ وۄنۍ سایبانَس منٛز ہُرۍ وَنان، بہٕ تہٕ وسیٖم بھائی بیٖٹھۍ گاڑِ منٛز۔ وسیٖم بھائی، تو جی گائز، آج کا ولاگ نا یہی اینڈ کرتے ہیں۔ مےٚ چھِ اُمید تۄہہِ آسیو آزُک ولاگ پسنٛد آمُت۔ اگر آزُک ولاگ پسنٛد آو، میون فیس بُک پیج تہِ کٔرۍزیو فالو، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب، تاکہِ تُہۍ روٗزِو میانہِ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔